اعوذ باللہ من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. السلام علیکم. بیا اک لٹ چھتا نو بہار کس سوال و جواب پروگرام اس مز خوش آمدید. حجاب کے سلسلے اس مز چاہے سوال آمد زے حجاب کا اک نو فیشن چھ وجود اس مز آمد زے یت مز لڑکی چھ پانن مس چھپاوان البتہ تحت سکارفس یا تحت سٹالس چھ آسان کی لیئرس بنائت یا کی سٹرپس بنائت یمن اس تہ چھ ونان تحت چھ آسان کی تہ کھلت تحت سکارفس پیٹھ کیا ات حجابس چھا کان شرعی اشکال. بسم اللہ الرحمن الرحیم. حجابس متعلق اخ سوال یوان پرسن کہ حجابس متعلق ہسا چھ اخ نو فیشن بازرس مز آمد یم کے سبب زن ہند مس چھ نہ اتھ یوان کہین اور یم ذریعہ حجاب چھ کران یہ چھ ات کیہ وار دیوان شرعی اعتبار ات کیا حکم چھ. امہ سوالک جواب چھ یہ کہ مجتہدین کرام فرماوان کہ حجابک فلسف چھ یہ ہے کہ زن گوس امنیت ملن زن گوس محفوظ روزن اگر یہ امہ طریق حجاب کرے امہ طریق فرد کرے کہ نامحرمن ہز نظر گژھن امس کن متوجہ یہ بن انگشت نما ات صورتس مز چھ نہ امہ قسمک پردہ کرن جائز کہین.